زنان مرد سٲری ٲسِو ہوے کار کَران یَتھ محلَس چھِ اَمی ناوٕے تھوٚمُت اَسہِ نَمدٕ گٔرۍ محلہٕ یہِ چھُ اَمی سۭتۍ حظ یِوان اَتھِ تہِ جِناب یہِ کار اوس واریاہ پرٛون، سٲنۍ جَد اَجداد، میون بٕڈبَب، جَدٕ بٕڈبَب، سَتھ پیٖر چھِ حظ جِناب کَران یِہوٚے کار، مےٚ تہِ بہٕ تہِ چھُس أتھۍ کارَس سۭتۍ وابستہٕ. وۄنۍ گٔے پٔتِم کینٛہہ یِم ؤری کہِ یہِ چھِ ترٛاوان وۄنۍ اَصلٕکۍ تہِ، کیٛازِکہِ یَتھ پٮ۪ٹھ نہ حظ چھُنہٕ گَرٕ وۄنۍ پَکان اَسہِ کِہیٖنۍ، أسۍ ٲسۍ زینان تہِ کینٛہہ، تَتہِ چھُ آسان قرضٕے، بیٚیہِ نہ حظ چھُنہٕ اَسہِ نیران مال وٕنکیٚنَس برابر کِہیٖنۍ، ایٚکٕسپوٹ اوسُے گژھان دُنیا، وۄنۍ چھُنہٕ گژھان یہِ ایٚکٕسپوٹ تہِ حظ کِہیٖنۍ. تُہۍ چھِو پانہٕ وٕچھان یہِ کٲم کۭژاہ ٹف، یَتھ چھُ اَسہِ گۄڈٕ پیٚوان یہِ نہ حظ چھُنہٕ نٔوِتھ کانٛہہ ہیٚوان مَٹہِ، کیٛازِ یَتھ چھِ واریاہ محنت. گۄڈنِچ چھِ تُہۍ وٕچھان کِتھ پٲٹھۍ چھُ اَسہِ یہِ چھانٹُن، یہِ چھِ أسۍ گۄڈٕ چھانٹان پَتہٕ ترٛٮ۪ن تَہَن منٛز نَمدٕ چھانٹان، تَمہِ پَتہٕ گٔے اَسہِ لَتھ، لَتھ تُلِتھ گٔے اَسہِ پَتہٕ مَنڈٲے. تُہۍ وٕچھِو پانَے کۭژ محنت چھِ لَگان یَتھ دۄہَس حظ. اگر ہَسا یہِ کار بیٚیہِ اُپلاوُن چھُ، پھۄلراوُن چھُ، پھانٛپلاوُن چھُ، تیٚلہِ چھِ گورمٮ۪نٛٹَس اَسہِ کَرُن سَپوٹ گۄڈَے مارکیٹُک، کیٛازِکہِ ییٚلہِ نٔو جَنریشَن تہِ یَتھ منٛز گژھِ اِنوالو، کیٛازِ یَتھ پٮ۪ٹھ یَتھ اَکھ گوٚو درٛوجَر، دوٚیِم کَتھ نہ حظ چھُنہٕ یہِ مال سون وۄنۍ پَکان تِتھ پٲٹھۍ کِہیٖنۍ، اگرے پَکان چھُ کینٛہہ ییٚتی کینٛہہ لوکلَس منٛز، نٮ۪بَر چھُنہٕ وۄنۍ یہِ گژھٲنی تہٕ نہ چھُ سوزٲنی. لۄکچار لۄکچار چھُم روومُت أڑجہِ کِراے یِمن سۭتۍ کَسمہِ پَتہٕ. برونٛٹھ حظ اوس یہِ صحیح یہِ کار چَلان اَصٕل، یَتھ منٛز کوریو تہِ ہیٚچھو، یہِ نَتہٕ اوس یہِ مَردٕ کارٕے گۄڈٕ، پَتہٕ ترٛایَکھ کورِ تہِ یَتھ منٛز، ہیوٚچھ کوریو تہِ، ہیوٚچھ زَنانَن تہِ سٲری یہِ کار، تہٕ مگر کیٛاہ چھِ دَپان ڈِمانٛڈ چھَنہٕ وۄنۍ کِہیٖنۍ، وۄنۍ چھُنہٕ چَلوٲنی. پَتہٕ ییٚلہِ کامٕے گوٚو پَتہٕ ہیوٚچھ اَسہِ یہِ رُت، پَتہٕ بیٖٹھ بیٚیہِ ییٚتہِ، وۄنۍ آسہِ تُہۍ کینٛہہ مَدَد یَتھ کٔرِو یَتھ منٛز، سُہ گٔیے سُہ تُہٕنٛز مہربٲنی.